السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖرس منٛز چھُ آمُت آز اکھ حٲران گژھن وول واقعہ پیش۔ شاک لگیو تۄہہِ یہِ ویٖڈیو وٕچھِتھ۔ أکۍ لڑکن چھِ آز نِمُت کشمیٖرس منٛز پننِسٕے پِترِس بٲے سٕنٛزن وایِف تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ شُرۍ تہِ تُلتھٕے۔ اَمِچ چھِ اکھ ویٖڈیو کلپ تہِ وایرل گٔمٕژ، سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ بہٕ۔ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کٮ۪ن لُکن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھِ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ سۭتی کٔرزیو بیل آیکن پریس تہٕ بیٚیہِ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو یتھ ویٖڈیوس منٛز أسۍ برونٛہہ کُن مزیٖد کتھ۔ تُہۍ ؤنِو مسلہٕ کیٛاہ گوٚو، ؤنِو مسلہٕ کیٛاہ گوٚو؟ ترٛٲیِو، ترٛٲیِو پیٛالہٕ برابر۔ مسلہٕ حظ گوٚو، بہٕ اوسُس صُبحٲے یہِ کالہٕ ٲسۍ أسۍ آرام سۭتۍ بِہِتھ ڈیرَس منٛز، صُبحٲے درٛاس بہٕ 8 بجے کامہِ۔ راتھ صُبحٲے؟ اہن حظ، راتھ صُبحٲے۔ ٹھیٖک۔ تہٕ بس وۄنۍ بَتہٕ حظ کھیوٚو، 1:30 بجے بٲگۍ کوٚر مےٚ أمِس فون، 3 بجے تام حظ اوس یہِ ویٹِنٛگ منٛز یِوان۔ تہٕ اَتہِ پٮ۪ٹھ حظ گٔے کٲم، کوٚر أمۍ فون اوسا ویٹِنٛگ یِوان؟ اہن حظ۔ ٹھیٖک۔ کوٚر أمۍ سُچی بنٛد، میون فون نہ حظ تُلُن کِہیٖنۍ۔ ٹھیٖک۔ بس ووتُس وۄنۍ شامَس 7:30 ڈیرَس پٮ۪ٹھ تہٕ تَتہِ تۄہہِ کَتہِ چھُو ڈیرٕ؟ بیٚمنیٛاس خُمانی چوک سیٚکٹر 4 منٛز۔ ٹھیٖک۔ تہٕ اَتہِ حظ گٔے کٲم، اَتہِ وُچھ مےٚ دروازٕ وروازٕ یَلَے تہٕ مےٚ نہ حظ آو پَتہٕ مان ژٕ کانٛہہ قرارٕے اَتہِ۔ مےٚ دوٚپ شُرۍ ٲسۍ، یِمَن اوسُس بہٕ رۄپیَس 200 نِوان کھٮ۪ن چٮ۪ن، تِم ٲسۍ یِوان برونٛٹھ کُن، تَتہِ وُچھُم دروازٕ وروازٕ یَلَے تہٕ تَتہِ نہ حظ اوس نہٕ کٕہٕنۍ۔ پَتہٕ کیٛاہ پُلیٖسَس سۭتۍ گٔیوا تُہۍ؟ پَتہٕ حظ درٛاے أسۍ تَمی ساتہٕ، مےٚ کوٚر وۄنۍ اورٕ یورٕ فون تہٕ یِمو دوٚپ ہے ژٕ مان ژٕ، ژٕ گژھ پُلیٖس سٹیشنَس پٮ۪ٹھ۔ تہٕ أمۍ زَن کوٚر ہو سکتا کینٛہہ، پَتہٕ کھسہِ صُبحَس پھِرِتھ۔ بہٕ حظ گوٚوُس، تِمو دوٚپ ہے کینٛہہ چھُنہٕ پَرواے، أسۍ کَرو کاروٲیی۔ ٹھیٖک۔ تہٕ ترٛوو اَسہِ درخواست تَتہِ تہِ۔ ٹھیٖک۔ اہن حظ۔ تُہۍ چھِو نا وَنان أمِس اوس پِتٕر بٲیِس میٛٲنِس سۭتۍ کیٛاہ؟ اہن حظ، پِتُر بوے میون حظ، سُے چھُ أمِس ورگلاوان، تٔمی کوٚر مےٚ اصلی گرٕ خراب۔ تٔمِس حظ چھِ گرٕکۍ، مطلب، تِم تہِ چھِ تٔمِس، مطلب، یپٲرۍ وَنان مےٚ أسۍ کَروس ہُہ، أسۍ کَروس یہِ، ہُپٲرۍ چھِ تٔمِس دَپان ہے نیر سا پَکھ ژٕ، کینٛہہ چھُنہٕ پَرواے۔ تُہۍ چھِو حظ وَنان کہِ پنچایتَس منٛز تہِ گوٚو یہِ مسلہٕ؟ اہن حظ، پنچایت حظ کٔرۍ اَسہِ واریاہ۔ بہٕ حظ وَنہٕ اَکھ مِنٹ۔ اَتھ جناب کٔرۍ اَسہِ لگ بگ وُنِس تام پانٛژھ شیٚیہِ لَٹہِ پنچایت حظ۔ کَتہِ، کۄلگامہِ؟ اہن حظ، تٔتی۔ باضٲبطہٕ حظ چھُ کوٚرمُت دمال ہٲنٛز پورِ۔ یہِ چھُ پِتُر بوے حظ اَسہِ، أمِس چھُ ناو دانِش احمد بٹ حظ۔ دانِش بٹ، مٲلِس چھُ ناو بشیٖر احمد بٹ حظ۔ اَتھ کٔرۍ اَسہِ اَمہِ برونٛٹھ تہِ پانٛژھ شےٚ پنچایت، تِم چھِ وَنان یہِ جناب، ہے سون لٔڑکہٕ نہ سا کَرِ، أسۍ کَرو أمِس حد پانَے، مگر کَران حظ چھِ حد، اَپٲرۍ تٔمِس سۭتۍ تِم سٲری بٲژ حظ۔ سُہ لٔڑکہٕ کَتہِ چھُ آز؟ سُہ لٔڑکہٕ حظ چھُ راتھ پٮ۪ٹھ مِسِنٛگ، أمۍ سٕے سۭتۍ حظ۔ تٔمِس چھُ پنٛنِس موبایلَس سُچ بنٛد یِوان۔ تٔمۍ چھُ گرِ ماجہِ ہُنٛد موبایل حظ نیوٗمُت۔ اَسہِ کوٚر تٔمِس مٲلِس صُبحٲے فون حظ، اَسہِ دوٚپُس یِتھ پٲٹھۍ لٔڑکَس کَر فون، ژٕ کَتہِ چھُکھ؟ تٔمۍ سُنٛد وَنُن حظ چھُ، ہے گژھن یوت گژھِ توت گژھِ، بہٕ کیٛاہ کَرٕ؟ دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ فی الحال اوس سون یہِ ویٖڈیو تۄہہِ تام، مگر تُہۍ ؤنۍزیو اَسہِ کمنٹن منٛز ضروٗر کہِ یِتھٮ۪ن نفرن ہٕنٛدِ خٲطرٕ کُس سزا گژھِ آسُن، یِم زن یِژھٕ غلطی کٔرِتھ چھِ لُکن ہُنٛد گرٕ خراب نِوان کٔرِتھ۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام تام چھِ تۄہہِ سارنٕے خۄدا حافظ۔